آس، رسول اللہ صلی اللہ علیہ وسلم آس، انشاءاللہ صحیح حدیث برونٛہہ کُن۔ رسول صلی اللہ علیہ وسلم آس، مگر رسول صلی اللہ علیہ وسلمس اوس تمہِ ساتہٕ غلام اکھ سۭتۍ، سُہ دِیہِ ہے سُہ غلام کس؟ فاطمہ رضی اللہ عنہس۔ غلامس سۭتۍ چھُنہٕ آسان أمِس آقا یُس أمۍ سٕنٛز زٔنۍ آسہِ، تٔمِس آسہِ غلام پنُن کانٛہہ، تس سۭتۍ چھُنہٕ تس پردٕ آسان یِتھ پٲٹھۍ بٕتھِس کینٛہہ۔ مگر وٕچھ جنتہٕ چٮ۪ن یِمن زنٮ۪ن ہٕنٛز سردار کیٛاہ چھِ۔ ییٚلہِ مول ژاو، ییٚلہِ رسول صلی اللہ علیہ وسلم ژاو، غلام چھُس سۭتۍ، أمِس چھُنہٕ حسابٕے یِوان کینٛہہ، یہِ چھُ کھالان پنٕنۍ کیٛاہ، یہِ سُہ ژادر کھالان کتھ پٮ۪ٹھ؟ کلس پٮ۪ٹھ۔ ہورٕ چھُس گژھان کھۄر تل نٔنۍ، والان کھۄرس پٮ۪ٹھ، ہورٕ چھُ گژھان کلہٕ تل، یہِ چھُ أتھۍ پٮ۪ٹھ پریشان۔ أمِس فرموو رسول، دوٚپنَس، ہے، دوٚپنَس، وۄنۍ کیٛاہ پرواے چھی؟ اکھ چھی پنُن مول ییٚتٮ۪ن، بیٚیہِ چھی چون غلام۔ تۄہہِ چھا تران فِکرِ؟ 21 ؤرِش یا 23 ؤرِش کوٗر بنہِ جنتہٕ چٮ۪ن زنٮ۪ن ہٕنٛز سردار، یہِ گژھِ آسٕنۍ تہِ تِژھٕے پزے۔ حقیٖقت چھا؟ کتھو تل تہِ چھِ تران فِکرِ، حدیثو سۭتۍ چھِ تران فِکرِ، یہِ چھِ واریاہ ٲسمٕژ کم کران کتھ۔ کیازِ؟ ییٖژ ٲس قریب رسول اللہ صلی اللہ علیہ وسلمس ہر معاملس منٛز، مگر حدیث چھِ کٔژ تانی یِم اوٚنٛگجہِ ٹنٛڈٮ۪ن پٮ۪ٹھ یِن، یِم أمۍ بیان چھِ کٔرمٕتۍ۔ نتہٕ کۭژاہ آسہِ أمِس پتہ؟ یہِ چھُ تران فِکرِ۔ یِمے گٔے اولیاء الرحمان۔ ییٚلہِ مٲلۍ ووٚننس پننہِ وفات برونٛٹھ کنس تل، دوٚپنس، "مےٚ چھُے نیرُن ییٚمہِ دُنیا۔" کٔمۍ ووٚننس؟ مٲلۍ ووٚننس، دوٚپنس، "مےٚ چھُے ییٚمہِ دُنیا نیرُن۔" اَمہِ پتہٕ آس ودُن، ووٚتھُس أش، کیازِ کوٗر ٲس۔ پتہٕ کٔرنس بیٚیہِ کنس تل کتھ، دوٚپنس، "مگر میانہِ عیالہٕ منٛز آسکھ ژٕ گۄڈٕنِچ یُس مےٚ نِش یی۔" تَمیُک مطلب گوٚو، ژٕ مَرکھ مےٚ پتہٕ فوراً گۄڈٕ۔ أمۍ ترٛوو اَسُن۔ اگر اَسہِ وَنہِ آز کانٛہہ پگاہ چھُے مَرُن، اَلہٕ بٲنۍ وایہِ اَلہٕ بٲنۍ، اَکھ وایہِ اَلہٕ بٲنۍ مکانَس، بیٚیہِ وایہِ اَلہٕ بٲنۍ ہمساین، بیٚیہِ کَس تام، مےٚ چھُ پگاہ مَرُن۔ مگر أمِس ٲس جنتٕچ بشارت، کیٛازِ أمِس فرموو رسولو، "ژٕ یِکھ کَس نِش؟ مےٚ نِش۔" شیٚیے ریٚتۍ گٔے أمِس، اور شٮ۪ن رٮ۪تن ییٚمہِ ساتہٕ رسول صٲب وفات گٔے، توٚتام ووٚنُن نہٕ کٲنٛسے کیٛاہ کَتھ ؤنۍ مےٚ گۄڈٕ رسولس مو، پتہٕ کیٛاہ ؤنۍنم۔ پتہٕ ییٚلہِ پرٛژھہس بس، وۄنۍ چھُکھ نہٕ پرواے کینٛہہ، وۄنۍ ہٮ۪کہٕ بہٕ مٲلۍ سٕنٛز کتھ ؤنِتھ۔ سُہ گوٚو یہِ کہِ گۄڈٕنٮ۪تھ یُتھُے ووٚننم، دوٚپنم، "مےٚ چھُ یہِ وۄنۍ نیرُن ییٚمہِ دُنیا منٛز، مےٚ گژھِ یہِ وفات وۄنۍ۔" تَمہِ ساتہٕ ہسا ووٚدُم۔ پتہٕ ووٚنُن، "ژٕ یِکھ کیٛاہ گۄڈٕنٮ۪تھ مےٚ نِش؟" تہٕ تَمہِ سۭتۍ ہسا آم کیٛاہ؟ اَسُن۔ یِم ٲسۍ تِم لوٗکھ یِمن زن